محترم، ذی قدر، ذی عزت بزرگ اور نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری حمد و ثنا، تمام تعریف، شکر و ثنا ذات پاک حضرت اللہ جل شانہ، یُس سون مالک تہٕ خالق چھُ، یُس رب العالمین چھُ ییٚمہِ کائناتُک۔ تٔمۍ سٕنٛدِ یژنہٕ سۭتۍ گٔے تٔمۍ سٕنٛدِ مُقدس گرس اندر جمع۔ اللہ تعالیٰ سٕنٛز ذات سون یہِ سمن تھاوُن پننہِ بارگاہ اقدس اندر قبول۔ اللہ تعالیٰ سٕنٛز ذات دِنۍ وۄنۍ حق وننٕچ توفیق۔ رب العزت دِنۍ اَسہِ سارنٕے طرفہٕ عمل کرنٕچ توفیق۔ حمد و ثنا پتہٕ لا تعداد درود و سلام بر ذات نبی اکرم صلی اللہ علیہ وسلم۔ قرآن کریمٕچ کینٛہہ آیتِ کریمہ تۄہہِ حضراتن برونٛہہ کنہِ آیہِ تلاوت کرنہٕ۔ یِمن آیتن کریمن اندر حضرت اللہ جل شانہ نبی اکرم صلی اللہ علیہ وسلم اطاعت متعلق چھِ فرماوان۔ اور رب العزت چھُ قرآن کریمس اندر فرماوان، "اطیعوا اللہ و اطیعوا الرسول"، اطاعت کٔرِو ذات پاک حضرت اللہ جل شانہ، بیٚیہِ کٔرِو اطاعت نبی اکرم صلی اللہ علیہ وسلم۔ اور قرآن کریمس اندر اللہ تعالیٰ سٕنٛز ذات سورہ نورس اندر چھِ فرماوان کہ اطاعت کٔرِو اللہ تعالیٰ سٕنٛز، بیٚیہِ کٔرِو اطاعت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز۔ "اولئک هم الفائزون"، آپ لوگ کامیاب ہو جائیں گے، تُہۍ ہسا گٔژھِو تیٚلہِ کامیاب۔ اور نبی اکرم صلی اللہ علیہ وسلم یتھ دُنیاہس اندر یُن سانہِ خٲطرٕ باعث رحمت، سانہِ خٲطرٕ باعث نجات اور سانہِ خٲطرٕ باعث ہدایت۔ اور نبی اکرم صلی اللہ علیہ وسلم یِنہٕ برونٛٹھ کیٛاہ ٲسۍ یِم دُنیاہٕچ حالات، کیٛاہ کیٛاہ اوس ییٚتہِ چلان، کۭژاہ خرافات ٲسۍ، کم کم بدعات ٲسۍ، کوٗتاہ ظُلم اوس، کۭژاہ انہِ گٔٹ ٲس۔ نبی اکرم صلی اللہ علیہ وسلم چھُ اَسہِ پٮ۪ٹھ احسان۔ نبی اکرم صلی اللہ علیہ وسلم تِم انہِ گٹہِ منٛز چھِ اَسہِ نٮ۪بر کران اور نبی اکرم صلی اللہ علیہ وسلم چھِ اَسہِ سارنٕے گاشَس کُن نِوان۔ اگر آز نہٕ سانہِ زندگی اندر حضور اکرم صلی اللہ علیہ وسلم اننہٕ باوجود، تشریف اننہٕ باوجود اگر سانہِ زندگی اندر گاش آیہِ نہٕ کِہیٖنۍ، أسۍ اگر تَتھ انہِ گٹہِ اندر بیٚیہِ روٗدۍ، یَتھ انہِ گٹہِ اندر زمانۂ جاہلیت اوس پننہِ زندگی گُزاران، تیٚلہِ کیٛاہ چھُ سانہِ زندگی ہُنٛد آسُن تہٕ نہٕ آسُن فٲیدٕ؟ تُہۍ چھِو سٲری زانان کۭژاہ ظُلم، کتنی زیادتی، کیا ظلم تھا اور کیا کیا ستم ہو رہے تھے۔ لۄکٹٮ۪ن لۄکٹٮ۪ن معصوم بچین اوس زندے درگور یِوان کرنہٕ۔ چھوٹی چھوٹی معصوم بچوں کو زندہ ہی دفن کر دیا جاتا تھا۔ اور اتھ پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛز ذات قرآن کریمس اندر تہِ فرماوان، "بأي ذنب قتلت وإذا الموءودة سئلت"، میں ان سے پوچھوں گا، "بأي ذنب قتلت"، کتھ بناس پٮ۪ٹھ ٲسِو تُہۍ تِمن معصوم بچین، تُہۍ ٲسِو تِمن بچین زندے کران درگور، تُہۍ ٲسِو تِمن بچین زندے دفناوان۔ آخر ان کا گناہ کیا تھا؟ تِمو بچو کیٛاہ خطا اوس تَمہِ ساتہٕ کوٚرمُت؟ تُہۍ ٲسِو تَمہِ ساتہٕ تِمن زندے دفن کران۔ تہٕ یہِ ٲس تَمہِ ساتہٕ یعنی کہ تب کی اندھیری اور تب کا وہ ظلم اور تب کا وہ ستم جو زمانۂ جاہلیتس اندر ٲسۍ لُکھ کران۔ اور نبی اکرم صلی اللہ علیہ وسلم یِنہٕ پتہٕ یہِ انہِ گٔٹ گٔے دوٗر، یہِ ظُلم گوٚو دوٗر، اور اَسہِ چھُ نبی اکرم صلی اللہ علیہ وسلم سُہ ہدایتس کُن نِوان، اور سُہ ہدایت چھُ اَسہِ ذاتِ پاکِ حضرت اللہ جل شانہ عطا کران، ییٚمہِ چیٖزٕ سۭتۍ سون انہِ گٔٹ گٔے ختم، سُہ ظُلم گوٚو ختم۔ اور اللہ تعالیٰ سٕنٛز ذات چھِ قرآن کریمس اندر فرماوان، وۄنۍ اگر تُہۍ یژھان چھِو پنُن پان کامیاب تھاوُن، تیٚلہِ ہسا چھُ تۄہہِ نبی اکرم صلی اللہ علیہ وسلم اتباع کرٕنۍ لٲزم، نبی اکرم صلی اللہ علیہ وسلم اطاعت کرٕنۍ سٮ۪ٹھاہ ضروٗری، اگر انسانس دُنیاہس اندر چھُ کامیاب گژھُن۔ اور اللہ تعالیٰ سٕنٛز ذات چھِ قرآن کریمس اندر وِزِ وِزِ یہِ فرماوان، "وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا"، کہ یہِ کیٛاہ سا پیغمبر نبی اکرم صلی اللہ علیہ وسلم تۄہہِ دِن، وہ چیز تو لے لو، سُہ چیٖز رٔٹِو۔ "وما نهاكم عنه فانتهوا"، اور جس چیز سے منع کرے، ییٚمہِ چیٖز نبی اکرم صلی اللہ علیہ وسلم منع کران، ایمان وٲلِس پزِ تَمہِ چیٖز نِش پنُن پان تھاوُن بچٲیِتھ۔ چھِ اللہ تعالیٰ سٕنٛز ذات فرماوان، "وما آتاكم الرسول فخذوه"۔ پیغمبر نبی اکرم صلی اللہ علیہ وسلم یُس چیٖز چھُ تۄہہِ دِوان، سُہ رٔٹِو۔ اور نبی اکرم صلی اللہ علیہ وسلم اَسہِ دِژ صداقت، نبی اکرم صلی اللہ علیہ وسلم اَسہِ دِژ امانت، نبی اکرم صلی اللہ علیہ وسلم اَسہِ چھُ حق دِوان، نبی اکرم صلی اللہ علیہ وسلم خرافاتن نِش منع فرماوان، نبی اکرم صلی اللہ علیہ وسلم بدعتو نِش منع فرماوان، نبی اکرم صلی اللہ علیہ وسلم رسم و رواجو نِش منع فرماوان، نبی اکرم صلی اللہ علیہ وسلم شرک تہٕ بدعتو نِش منع فرماوان۔ گویا کہ ایمان وٲلِس پزِ تَمہِ چیٖز نِش پنُن پان تھاوُن بچٲیِتھ۔ "وما آتاكم الرسول فخذوه"۔ جو نبی اکرم صلی اللہ علیہ وسلم نے آپ کو دیا، وہ چیز کو لے لو، وہ چیز کو پکڑو، سُہ چیٖز رٔٹِو۔ "وما نهاكم عنه فانتهوا"، اور جس چیز سے آپ صلی اللہ علیہ وسلم نے منع فرمایا، ییٚمہِ چیٖز نِش منع آو کرنہٕ، یُس چیٖز نبی اکرم صلی اللہ علیہ وسلم فرموو کہ میانہِ اُمتٕکیو لُکو، یہِ چیٖز کٔرۍزیو نہٕ اختیار کِہیٖنۍ، سُہ پزِ انسانس ترک کرُن۔ ایمان وٲلِس پزِ تَمہِ چیٖز نِش پنُن پان بچاوُن۔ ایمان وٲلِس پزِ تَمہِ کامہِ نِش پنُن پان بچاوُن، یُس کٲم کرنہٕ سۭتۍ مےٚ ناراض گژھِ خۄدا تہٕ خۄدا سُنٛد رسول اکرم صلی اللہ علیہ وسلم۔ مجھے اور آپ کو چاہیے ان چیزوں سے میں اور اپنے آپ کو بچا کر رکھیں، جس سے میرا اور آپ کا حبیب حضرت محمد صلی اللہ علیہ وسلم ناراض ہو جائے، جس سے آپ صلی اللہ علیہ وسلم کو تکلیف پہنچتی ہو، جس سے آپ صلی اللہ علیہ وسلم کی مقدس روح کو تکلیف پہنچے، ان چیزوں سے اپنے آپ کو بچا لیجیے۔ تو نبی اکرم صلی اللہ علیہ وسلم کی اطاعت لازم، نبی اکرم صلی اللہ علیہ وسلم کی محبت بھی لازم، نبی اکرم صلی اللہ علیہ وسلم کا طریقہ اختیار کرنا بھی ایمان والے کے لیے لازم۔ اور وۄنۍ اگر ژھوٚرُے کرٕ بہٕ محبتُک دعویٰ، ژھوٚرُے کرٕ بہٕ عشقُک دعویٰ، پتہٕ آسہِ نہٕ مےٚ منٛز اطاعت کِہیٖنۍ، مےٚ منٛز آسہِ نہٕ فرمان بردٲری نبی اکرم صلی اللہ علیہ وسلم منٛز کِہیٖنۍ، میرے اندر نبی اکرم صلی اللہ علیہ وسلم کا طریقہ نہ ہو، نبی اکرم صلی اللہ علیہ وسلم کی سنتیں نہ ہو، نبی اکرم صلی اللہ علیہ وسلم جو اخلاق لے کے آئے تھے وہ اخلاق نہ ہو، میرے اندر، اللہ بچائے، کہ نبی اکرم صلی اللہ علیہ وسلم جو کردار لے کے آئے تھے وہ کردار نہ ہو، میرے اندر ویسے معاملات نہ ہو جو نبی اکرم صلی اللہ علیہ وسلم نے سکھائے ہیں کہ ماں باپ کے ساتھ کیسا سلوک کرنا ہے، بہن بھائیوں کے ساتھ کیسا سلوک کرنا ہے، پننہِ ہمسایہِ سۭتۍ کیٛاہ سلوک چھُ ژےٚ کرُن، حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، باقیَن چیٖزو نِش کِتھ کٔنۍ ژےٚ پنُن پان چھُ بچاوُن۔ اگر میں خالی دعویٰ کا دعویٰ ہی کرتا رہا اور اندر سے زندگی، اللہ بچائے، غیروں کے کاموں پہ گزرتی ہو اور باہر سے زندگی نبی اکرم صلی اللہ علیہ وسلم کے حکموں کے خلاف گزرتی ہو، تو بتاؤ کہ میرا دعویٰ کرنا کسی کام سے؟ یہِ چھُ تیٚلہِ ژھوٚرُے دعویٰ یوت روزان۔ تو قرآن کریمس اندر اللہ تعالیٰ سٕنٛز ذات وِزِ وِزِ ہر کُنہِ جایہِ چھِ فرماوان، ایمان وٲلِو، اگر تۄہہِ کامیاب چھُ گژھُن، تیٚلہِ رٔٹِو دامن نبی اکرم صلی اللہ علیہ وسلم۔ پھر اس دامن کو مضبوطی کے ساتھ پکڑ لیجئے، ایسا پکڑیں جیسے صحابہ نے پکڑا تھا، ایسا پکڑو جیسے اولیاء نے پکڑا تھا، ایسا پکڑو جیسے ہمارے صالحین نے پکڑا تھا، ایسا پکڑیے نبی اکرم صلی اللہ علیہ وسلم کے دامن کو جیسے بزرگان دین نے پکڑا تھا۔ صحابہ کی زندگی کہیں بھی آپ کو نبی اکرم صلی اللہ علیہ وسلم کے حکموں کے خلاف نظر نہیں آئے گی۔ صحابہ کبارن ہٕنٛز مبارک سیرت طیبہ، تُہۍ یی نہٕ کُنہِ جایہِ نبی اکرم صلی اللہ علیہ وسلم حکمن خلاف آسان صحابہ کبار کران، ایسا کبھی نہیں ہو سکتا۔ تو نبی اکرم صلی اللہ علیہ وسلم کی محبت لازم، نبی اکرم صلی اللہ علیہ وسلم کی اطاعت بھی لازم، نبی اکرم صلی اللہ علیہ وسلم کے ساتھ اپنا رشتہ جوڑ کے رکھنا، آپ صلی اللہ علیہ وسلم کے مبارک طریقوں پہ چلنا ایمان والے کے لیے لازم۔ وۄنۍ اگر ژھوٚرُے دعویٰ کرٕ بہٕ، ژھوٚرُے اگر خوشی مناوٕ بہٕ، خوشی اوس تیٚلہِ ابو لہبن تہِ منٲومٕژ۔ ابو لہب نبی اکرم صلی اللہ علیہ وسلم کا چاچا ہے، رشتہ دار ہے، قریش منٛز چھُ، نبی اکرم صلی اللہ علیہ وسلم قریبی رشتہٕ چھُ۔ مگر ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم یتھ دُنیاہس اندر چھِ تشریف انان، ابو لہب کو اتنی خوشی ہوئی کہ جس بچی نے آ کے خوشخبری سنائی، اس کو آزاد کر دیا۔ ییٖژاہ گٔے خوشی بابتر سُنٛد دُنیاہس اندر تشریف اننس پٮ۪ٹھ۔ اور یہیں تک خوشی کی نہیں رہی، بلکہ اس خوشی کو اتنے آگے لے گئے، تِم ٲسۍ نبی اکرم صلی اللہ علیہ وسلم یتھ خوشی پٮ۪ٹھ اوٗنٹ تہِ کران ذبح، اونٹ بھی قربان کیے، اتنی زیادہ خوشی کی۔ مگر قرآن چھُ ونان کہ تبت یدا ابی لہب و تب، ابو لہب چھُ جہنمی، سُہ ہسا دزِ جہنمس اندر، اس کا مال بھی جلے گا۔ کیوں؟ خوشی تو منائی لیکن سیرت نہیں منائی، خوشی تو منائی لیکن سیرت نہیں اپنائی۔ گویا خوشی گژھنس پٮ۪ٹھ انسان مۄکلہِ نہٕ پگاہ تتہِ، جب تک نبی اکرم صلی اللہ علیہ وسلم کی سیرت کو نہ اپنائے، جب تک نبی اکرم صلی اللہ علیہ وسلم کی شریعت کو نہ اپنائے، جب تک نبی اکرم صلی اللہ علیہ وسلم کے طریقے کو میں اور آپ نہیں اپنائیں گے، اس کو اپنی زندگی کے اندر نہیں لائیں گے، تب تک میرا اور آپ کا خوش رہنا کسی چیز کے اندر داخل نہیں ہوگا۔ یتھ برعکس دیٖتو صحابہ کبارن، اس برعکس، اس کے مقابلے میں حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، یِم چھِنہٕ نبی اکرم سٕنٛدۍ رشتہٕ دار تہِ کِہیٖنۍ۔ شکل و صورت کے اعتبار سے بھی ویسے نہیں ہے، لیکن ایمان زندگی کے اندر آیا۔ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا، بلال پڑھ لا الہ الا اللہ۔ بلال پڑھتے ہیں لا الہ الا اللہ۔ نبی اکرم نے فرمایا، بلال پڑھ واشہد ان محمدا عبدہ و رسولہ۔ بلال چھُ پران اشہد ان محمدا عبدہ و رسولہ۔ بلال کی زندگی کامیاب ہو گئی۔ بلال حبشی رضی اللہ تعالیٰ عنہ آو وننہٕ اذان دِ، یہِ چھُ اذان دِوان، نماز پر، یہِ چھُ نماز پران، زکوٰۃ دِ، یہِ چھُ زکوٰۃ دِوان، صدقہ خیرات کر، یہِ چھُ تہِ تہِ کران۔ بلالس آو وننہٕ روزدار چھُ روزُن، بلال حبشی رضی اللہ تعالیٰ عنہ چھُ روزدار روزان۔ بلال کی زندگی ہر نبی اکرم صلی اللہ علیہ وسلم کے طریقے پہ ایسے چلی۔ پتہٕ فرموو نبی اکرم صلی اللہ علیہ وسلم، ییٚلہِ یہِ معراجس پٮ۪ٹھ چھِ تشریف نِوان، تشریف واپس اننہٕ پتہٕ چھِ نبی اکرم صلی اللہ علیہ وسلم فرماوان، میانہِ بلال، کیٛاہ کٲم چھُکھ کران؟ دُنیاہس منٛز چھُکھ پکان، جنتس منٛز چھِ پکنٕچ آواز۔ کہا کہ نبی اکرم صلی اللہ علیہ وسلم کی اطاعت کی وجہ سے یہ ساری چیزیں۔ یتھ برعکس ابو لہب، یہِ اوس چِچہِ بب، یہِ اوس رشتہٕ دار، ییٚمِس اندر ٲسۍ باقی تِم چیٖز، مگر أمۍ اپنوو نہٕ نبی اکرم صلی اللہ علیہ وسلم سیرت، أمۍ اپنوو نہٕ نبی اکرم صلی اللہ علیہ وسلم طریٖقہٕ کِہیٖنۍ، أمۍ اپنوو نہٕ نبی اکرم صلی اللہ علیہ وسلم سنت کِہیٖنۍ۔ قرآن چھُ ونان، خوشی منٲو یِم، مگر یہِ چھُ ہلاک، یہِ چھُ برباد، یہِ ہسا دٔزِ جہنمس منٛز۔ تبت یدا ابی لہب و تب۔ گویا کہ اگر ایمان وٲلِس پنُن پان کامیاب چھُ کرُن، تَمہِ خٲطرٕ چھُ اَکٕے چیٖز، تَمہِ خٲطرٕ چھُ اَکٕے چیٖز، اَسہِ پَزِ اطاعت نبی اکرم صلی اللہ علیہ وسلم کرُن۔ اور ایمان وٲلِس گژھِ آسُن ساروی کھۄتہٕ زیادٕ ٹوٹھ نبی اکرم صلی اللہ علیہ وسلم۔ بخاری شریفس اندر چھُ حدیث، فرموو نبی اکرم صلی اللہ علیہ وسلم، "لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين۔" تم میں سے کوئی تب تک مومن مسلمان نہیں بن سکتا جس کو سب سے زیادہ اپنے ماں باپ سے بھی زیادہ، اپنی اولاد سے بھی زیادہ محبت نبی اکرم صلی اللہ علیہ وسلم کے ساتھ نہ ہو۔ گویا کہ مومنس شرط آیہِ بیان کرنہٕ، یِم چھِ ساروی کھۄتہٕ زیادٕ ٹوٹھ آسان خۄداے تہٕ خۄداے سُنٛد رسول اکرم صلی اللہ علیہ وسلم۔ اچھا ٹوٹھ، مگر زبٲنی طورس پٮ۪ٹھ چھُ ٹوٹھ، عملی طورس پٮ۪ٹھ بالکل زیٖرو۔ ییٚمہِ ساتہٕ مےٚ بچس نکاح چھُ آسان، تَمہِ دۄہ چھِ حظ مےٚ نماز روزان یاد؟ نہ، پوٚز ؤنۍ، تۄہہِ چھُو خۄداے سٕنٛدِس گرس منٛز بِہِتھ۔ ییٚمہِ ساتہٕ بچس میٲنِس یا کورِ آسہِ مےٚ نکاح، تَمہِ دۄہ چھِ أسۍ نماز پران؟ اگر خانٛدرس منٛز نفر 200 ٲسۍ، تِمو دۄیو ہتو منٛز زٕ زٕ پران یا ژور پران یا پانٛژھ پران یا 10، باقی چھِ آسان سٲری نژنَس۔ تَمہِ دۄہ چھُنہٕ مےٚ کَنَن گژھان حی علی الصلاۃ، حی علی الفلاح، دَپ سُہ گژھان چھُ۔ مگر عمل کرنہٕ خٲطرٕ چھُس نہٕ بہٕ تَمہِ ساتہٕ تیار آسان۔ تَمہِ دۄہ بوٗز مےٚ یہِ، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تَمہِ باوجوٗد نَژُن گٮ۪وُن ترٛوو نہٕ مےٚ کِہیٖنۍ، بہٕ آس نہٕ مسجد پاکَس منٛز کِہیٖنۍ۔ گویا مےٚ چھُ ژھوٚرُے دعویٰ یوت۔ تو فرمایا نبی اکرم صلی اللہ علیہ وسلم، لا يؤمن أحدكم، تم میں سے کوئی مومن تب تک نہیں بن سکتا۔ لا يؤمن أحدكم حتى أكون أحب إليه۔ یُس نہٕ ساروی کھۄتہٕ زیادٕ محبت کرِ نبی اکرم صلی اللہ علیہ وسلم، کۭژاہ محبت؟ من والده، پننِس مٲلِس تہٕ ماجہِ کھۄتہٕ تہِ زیادٕ، وولده، پننہِ اولاد کھۄتہٕ تہِ زیادٕ، والناس أجمعين، تمام لوٗکو کھۄتہٕ زیادٕ ٹوٹھ گوٚژھ آسُن أمِس نبی اکرم صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ اِنسان سٕنٛز زندگی اندر یِم چیٖز چھِ یِوان، اتباع نبی اکرم صلی اللہ علیہ وسلم چھِ یِوان، اللہ تعالیٰ سٕنٛز اطاعت چھِ یِوان، نبی اکرم صلی اللہ علیہ وسلم اطاعت چھِ یِوان، اعمال کران چھِ گژھان اِنسانس سہل تہٕ بیٚیہِ آسان۔ تہٕ نکاحن منٛز چھُنہٕ اَسہِ کُنہِ جایہِ تَمہِ ساتہٕ یِوان لبنہٕ کہِ اَسہِ چھِ نکاح تِتھ پٲٹھۍ کران یِتھ پٲٹھۍ نبی اکرم صلی اللہ علیہ وسلم چھُ اَسہِ حُکم دیُتمُت، یا باقٕے دُنیہٕکۍ معاملات نِمو اَسہِ۔ اَسہِ چھِ ہر کُنہِ جایہِ عملی طورس پٮ۪ٹھ اَسہِ چھِ نبی اکرم صلی اللہ علیہ وسلم تَمہِ ساتہٕ سُنتن مُبارکن بالکل، یعنی کہِ اپناونہٕ بجاونہٕ چھِ اَسہِ، سُہ نہٕ کانٛہہ کٲنٛسہِ وَنان سُہ اِنکار کٔرِتھ۔ تہٕ صحابہ کبارن کِتھ پٲٹھۍ کٔر یہِ نبی اکرم صلی اللہ علیہ وسلم اتباع؟ صحابیو منٛز چھُ اکھ صحابہٕ صٲب، ییٚمۍ سُنٛد اسمِ گرامی چھُ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، سٲری چھِو زانان، زانان چھِو خلیفہ دوم۔ یِم چھِ طواف کران، طواف کران کران یُتھُے حجر اسودس قریب چھِ واتان حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ حجر اسودس کیٛاہ ٲسۍ کران نبی اکرم صلی اللہ علیہ وسلم؟ بوس ٲسۍ دِوان۔ یہ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ جوں ہی حجر اسود کے قریب پہنچے، پتھر کے قریب پہنچے، تو اسے مخاطب کر کے یہ کہا، کَنہِ چھُ مُخاطب کٔرِتھ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ یہِ جملہٕ ونان، لا تضر ولا نفع، نہ ہیٚککھ ژٕ مےٚ نفع دِتھ، نہ ہیٚککھ ژٕ مےٚ نۄقصان دِتھ۔ آپ مجھے کوئی نفع اور نقصان نہیں دے سکتے۔ میں جانتا ہوں کہ آپ ایک پتھر ہیں، لیکن میں آپ کو بوسہ اس لیے کرتا ہوں کیونکہ آپ کو بوسہ فرمایا نبی اکرم صلی اللہ علیہ وسلم۔ یہِ گٔے اطاعت آسٕنۍ، یہِ گٔے فرمان بردٲری آسٕنۍ، یہِ گٔے نبی اکرم صلی اللہ علیہ وسلم محبت آسٕنۍ۔ یہِ صحابہٕ صٲب چھُ ونان، مےٚ چھِ پتہ ژٕ ہیٚککھ نہٕ مےٚ نفع تہٕ نۄقصانُک مٲلِک چھُکھ نہٕ ژٕ کینٛہہ، نفع نۄقصانُک مٲلِک کُس چھُ مےٚ؟ ذاتِ پاک حضرت اللہ۔ آپ مجھے کوئی نفع اور نقصان نہیں پہنچا سکتے۔ میں آپ کو اس لیے بوسہ دیتا ہوں، اس لیے چھُس بہٕ ژےٚ مۄنہِ کران، کیازِ کہِ ژےٚ ہسا کٔرِتھ مۄنہِ نبی اکرم صلی اللہ علیہ وسلم۔ گویا کہِ یتھ کتھِ منٛز چھِ یِوان لبنہٕ اطاعت نبی اکرم صلی اللہ علیہ وسلم۔ یِہوٚے صحابہٕ صٲب چھُ آسان حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ یہِ چھُس بہٕ تۄہہِ وَنان کہِ ییٖتِس کالس نہٕ أسۍ اطاعت کرو، ییٖتِس کالس نہٕ أسۍ فرمان بردٲری کرو خۄداے تہٕ خۄداے سُنٛد رسول اکرم صلی اللہ علیہ وسلم، تیٖتِس کالس ہٮ۪کو نہٕ أسۍ دُنیاہَس منٛز تہٕ ٲخرتَس منٛز کامیاب گٔژھِتھ۔ أسۍ ہٮ۪کو نہٕ کامیاب گٔژھِتھ۔ مومنہٕ سٕنٛز یہِ صفت، ایمان وٲلۍ سٕنٛز چھِ یہِ صفت، سُہ اگر کانٛہہ تہِ کٲم کرِ، سُہ پرژھِ گۄڈٕ، اَتھ جایہِ کِتھ کٔنۍ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم کران، بہٕ کرٕ تِتھَے کٔنی۔ کیٛازِ؟ زندگی چھُم آز، پگاہ آسٮ۪م نہٕ، اولاد چھِ آز، پگاہ آسہِ نہٕ کِہیٖنۍ، نکاح چھُ آز، پگاہ آسہِ نہٕ کِہیٖنۍ، خانٛدر چھُم آز، پگاہ آسہِ نہٕ کِہیٖنۍ، یِم چیٖز چھِ آز، پگاہ آسان نہٕ کِہیٖنۍ۔ مےٚ گوٚژھ نہٕ خۄداے تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم ناراض گژھُن۔ صحابیو منٛز چھُ اکھ صحابہٕ صٲب حضرت عثمان غنی، سٲری ؤنِو رضی اللہ تعالیٰ عنہ، تُہۍ چھِو سٲری زانان، داماد رسول صلی اللہ علیہ وسلم۔ یِم چھِ اَکہِ دۄہ مسجد نبویَس اندر، یِمو کوٚر وضو اور تَمہِ پتہٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ وضو کرنہٕ پتہٕ چھِ مسکراہٹ انان پننہِ روئے انورس پٮ۪ٹھ، ہنسے۔ تو صحابہ نے پوچھا کہ وضو کرنے کے بعد آپ ہنسے کیوں؟ تو کہا کہ میں نے اللہ کے نبی صلی اللہ علیہ وسلم کو ایک دن دیکھا، آپ صلی اللہ علیہ وسلم نے وضو فرمایا، اس کے بعد آپ ہنسے تھے، وہ سنت زندہ کرنے کے لیے میں ایسا کر رہا تھا۔ یہِ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ اَکہِ دۄہ چھُ وضو کران، وضو کرنہٕ پتہٕ چھِ یہِ گرِ سوزان اطلاع کہِ اَتہِ أنِو ماز پھوٚل۔ تَمہِ پتہٕ چھِ یہِ ماز پھوٚل کھٮ۪وان، پتہٕ چھِ کۄلکس کران۔ اور آب پرسنا، آپ نے ایسا کیوں کیا؟ کہا کہ اللہ کے نبی صلی اللہ علیہ وسلم نے ایک مرتبہ وضو کیا تھا، پھر آپ صلی اللہ علیہ وسلم مسجد کے دروازے پہ تشریف فرما تھے، پھر آپ صلی اللہ علیہ وسلم نے گوشت منگوایا، اس کے بعد آپ صلی اللہ علیہ وسلم نے نوش فرمایا، اس کے بعد آپ صلی اللہ علیہ وسلم نے تبسم فرمایا تھا، یعنی کہ اصل ہسا اوس ترٛوومُت نبی اکرم۔ یہِ سُنت زِندٕ کرنہٕ خٲطرٕ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ برابر چھُ تِتھے کٔنۍ کران۔ اَسہِ دیُتُکھ یہِ سبق کہِ نبی اکرم صلی اللہ علیہ وسلم اطاعت چھِ سانہِ خٲطرٕ واریاہ ضروٗری۔ اور ییٖتِس کالس نہٕ اطاعت آسہِ، رب چھِ دپان، تُہۍ گٔژھِو نہٕ کامیاب۔ ژھوٚرے دعویٰ اوس کم کم تہِ کران، ژھوٚرے دعویٰ ٲسۍ منافق تہِ کران۔ قرآن کریم چھِ تِہنٛز اصلیت کران بیان۔ منافق جب در خدمت رسول اللہ صلی اللہ علیہ وسلم آتے تھے تو کہتے تھے، "اذا جاءک المنافقون قالوا نشهد انک لرسول اللہ۔" سورہ منافقون کھُلٲیِو، تُہۍ وٕچھِو 28مہِ سپارِ منٛز رب چھِ فرماوان، "اذا جاءک المنافقون قالوا نشهد انک لرسول اللہ۔" منافق یُتھُے در خدمت رسول صلی اللہ علیہ وسلم ٲسۍ یِوان، پتہٕ ٲسۍ ونان، "ہم گواہی دیتے ہیں کہ آپ اللہ کے رسول صلی اللہ علیہ وسلم۔" مگر وٕچھِو رب کیٛاہ چھُ ونان، چونکہ رب چھُ دِلن ہُنٛد مٲلِک۔ انہ علیم بذات الصدور، اللہ ہے، میرے دل میں اس سمے کیا چل رہا ہے آپ نہیں جانتے، اللہ جانتا ہے۔ آپ کے دلوں میں اس سمے کیا ہے میں نہیں جانتا، اللہ جانتا ہے۔ تو منافقوں نے تو یہ دعویٰ تو سامنے کیا تھا، ہم تو گواہی دیتے ہیں آپ اللہ کے رسول صلی اللہ علیہ وسلم۔ اذا جاءک المنافقون قالوا نشهد انک لرسول اللہ۔ مگر وٕچھِو رب کیٛاہ چھُ ونان قرآن کریمس اندر، واللہ یشهد ان المنافقین لکاذبون۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ رب چھُس گواہی دِوان، یِم منافقین چھِ اپُز یار، یِم چھِ اپُز ونان، یِم چھِ تۄہہِ برونٛہہ کَنہِ ونان اکھ کتھ، پٔتۍ کِنۍ چھِ کران۔ تہٕ بہٕ گوٚژھ پننہِ زندگی سام یُن، خدا نخواستہ بہٕ ما بنیوس منافق۔ بہٕ چھُس دعویٰ کران واریاہ، مگر میانہِ نکاحن منٛز چھُنہٕ یِوان نبی اکرم صلی اللہ علیہ وسلم تَمہِ ساتہٕ لبنہٕ کِہیٖنۍ۔ میٲنِس جنازس منٛز نبی اکرم صلی اللہ علیہ وسلم طریٖقہٕ چھُنہٕ یِوان لبنہٕ کِہیٖنۍ۔ میٲنِس صدقہ خیراتس منٛز نبی اکرم سُنٛد طریٖقہٕ چھُنہٕ یِوان لبنہٕ کِہیٖنۍ۔ میانہِ دیٖگر دُنیہٕکۍ معاملاتن منٛز نبی اکرم صلی اللہ علیہ وسلم طریٖقہٕ چھُنہٕ یِوان لبنہٕ کِہیٖنۍ۔ بہٕ ما گوٚوُس تیٚلہِ منافق؟ کیٛازِ یہِ علامات ٲسۍ تِمن تہٕ تِم ٲسۍ برونٛہہ کِنۍ ونان اکھ کتھ، پٔتۍ کِنۍ ٲسۍ۔ تو ایسا ایمان اللہ کو ضرورت نہیں ہے۔ ایمان تو وہ پختہ ہے، ییٚلہِ ایمان وول ایمانس اندر گژھِ دٲخل، یہِ کرِ پنُن پان حوالہٕ خداے تہٕ خداے سُنٛد رسول اکرم۔ یہ کھانا ویسے ہی کھائے گا جیسے اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا ہے۔ یہ عبادت ویسے کرے گا جیسے اللہ کے نبی صلی اللہ علیہ وسلم نے کی ہے۔ یہِ دِ زکوٰۃ تَمہِ آیہِ یِتھ کٔنۍ زکوٰۃ ٲسۍ دِوان نبی اکرم صلی اللہ علیہ وسلم۔ یہِ کرِ صدقہ خیرات تَمہِ آیہِ یِتھ کٔنۍ کران ٲسۍ صدقہ خیرات نبی اکرم صلی اللہ علیہ وسلم۔ یہِ دُنیہٕکۍ معاملات پننہِ کورٮ۪ن ہُنٛد نکاح کرِ تَمہِ آیہِ یِتھ کٔنۍ نکاح ٲسۍ کران نبی اکرم صلی اللہ علیہ وسلم۔ یہ دنیا کی تجارت کو ایسے کرے گا جیسے اللہ کے نبی صلی اللہ علیہ وسلم نے کیا ہے۔ یہ دنیا کے معاملات کو بھی ایسے کرے گا جیسے نبی اکرم صلی اللہ علیہ وسلم نے کیا۔ تہٕ ایمان وٲلِس پزِ اطاعت کرٕنۍ خداے تہٕ خداے سُنٛد رسول اکرم صلی اللہ علیہ وسلم۔ ییٖتِس کالس نہٕ اطاعت کرِ، تیٖتِس کالس اس کی زندگی ناکام۔ أمۍ سٕنٛز کامیاب آسنٕچ چھِنہٕ کانٛہہ تہِ گارنٹی۔ کیوں؟ اللہ نے کامیابی رکھی ہے نبی اکرم صلی اللہ علیہ وسلم کے طریقوں کے اندر۔ اللہ تعالیٰ سٕنٛز ذاتن چھِ کامیابی دِژمٕژ نبی اکرم سٕنٛز مبارک طریٖقن اندر۔